اللهم صل على محمد وآل محمد وعجل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انشاءاللہ مجلس چھِ مجلس حسینی بذکر مرحوم فدا صٲب، زن ییٚتنس شٲمِل ٲسۍ آسان ہر کُنہِ معاملس منٛز۔ خداوند تعالیٰ کٔرِن تِمن اہلِ بیتن سۭتۍ محشوٗر۔ آمین۔ اَسہِ تہِ کٔرِن عاقبت خیر۔ آمین۔ حاجت مندن حاجات تھٲوِن روا۔ آمین۔ امام سُنٛد ظہوٗر فرمٲیِن نزدیٖک۔ آمین۔ اَسہِ کٔرِن تِہنٛدٮ۪ن غلامن منٛز شریٖک۔ آمین۔ اَسہِ کٔرِن تِہنٛدٮ۪ن اعوان و انصارن منٛز شریٖک۔ آمین۔ علی فاطمۃ الزہرا سلام اللہ علیہا صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ آیہِ شریٖفہ ییٚمیُک تِلاوتُک شرف حٲصِل کوٚر، اَمہِ کِس ذیلس منٛز کرٕ پانس کینٛہہ نصیحت تہٕ تۄہہِ خٲطرٕ تہِ آسہِ انشاءاللہ فٲیدٕ مند۔ اَمیُک ثواب کرو أسۍ أمِس مرحوٗمس۔ بہرحال عزیزانِ گرامی، قرآن مجید، فرقان حمید، خداوند متعال سُنٛد سُہ عظیٖم پیغام یُس انسانس کمالس واتناونہٕ خٲطرٕ، انسانس سُہ عروج دِنہٕ خٲطرٕ کٲفی چھُ، مگر یہِ انسان گژھِ واقعاً اتھ سۭتۍ پنُن تعلق بڑراوُن، ربط بڑراوُن، اتھ سۭتۍ پنٕنۍ رشتہٕ، یِم زن أمۍ سٕنٛدۍ حقیٖقی رشتہٕ چھِ، سُہ اتھ سۭتۍ وابستہٕ کرُن۔ آیہِ شریٖفہ یتھ منٛز ارشاد فرماوان چھُ خداوند متعال، یا ایھا الذین آمنوا، اے ایمان انن والیو، قوا انفسکم و اہلیکم نارا، تُہۍ کٔرِو کٲم، تُہۍ مومن، تُہۍ بچٲیِو پنُن پان نارٕ نِش، بیٚیہِ بچٲیِو پنٕنۍ اہل و عیال۔ یہِ نار، جہنمُک نار، یہِ جہنمُک یہِ آتش، یہِ ہا چھُ تُہنٛدٮ۪ن دامنن تھپھ کرُن یژھان، مگر تۄہہِ پٮ۪ٹھ ہا چھُ وٲجِب پنُن پان تہِ بچاوُن، بیٚیہِ پنٕنۍ اہل و عیال تہِ۔ امہِ برونٛٹھ کہِ بہٕ کرٕ بیان یہِ نارٕ نِش پنُن پان بچاوُن کیٛاہ مطلب چھُ، یہِ سوال چھِ کران واریاہ علماءن تہِ، معصومین صلوات اللہ علیہم اجمعین، یہِ قوا اہلیکم نارا، پنٕنۍ اہل تہِ بچٲوُکھ نارٕ نِش، یہِ کِتھ کٔنۍ أسۍ ہٮ۪کو کٔرِتھ؟ پانہٕ وۄتھو، پانہٕ کرو نماز، پانہٕ کرو رعایت، پانہٕ کرو حرام نِش بچاونٕچ کوٗشِش، حلال ادا کرنٕچ، وٲجبات ادا کرنٕچ، مستحبات ادا کرنٕچ۔ حرام یُس چھُ، مکروہ چھُ، اَمہِ نِش رُکاوو پان، یہِ حض گوٚو پنُن پان بچاوُن۔ مگر اہلیکم نارا کِتھ کٔنۍ بچاوو؟ اَتھ چھُ اکھ تفصیٖل آمٕژ بیان کرنہٕ۔ بہرحال، گۄڈٕنیُک چھُ آمُت وننہٕ، گرس منٛز گژھِ سُہ ماحول آسُن، ییٚمہِ سۭتۍ یہِ دیٖنس کُن رغبت کرِ، تہٕ یُس زن یہِ دیٖنس نِش دوٗر کران چھُ، یُس زن حرامس کُن مُبتلا کران چھُ، یِم زن شیطان سٕنٛدۍ ہتھیار چھِ، تِمن ہُنٛد گژھِ نہٕ أمِس ماحول فراہم گژھُن۔ یہِ چھُ گۄڈٕنِکِس مرحلَس پٮ۪ٹھ۔ ژٕ کر گرس منٛز تِتھ کٔنۍ ماحول بناونٕچ کوٗشِش کہِ یہِ اِنسان گژھِ پانے، یُس اَتھ گرس منٛز زیوِ، یُس اَتھ گرس منٛز تربیت حٲصِل کرِ، یہِ گژھِ پانے دَپُن، ییٚتہِ ہا چھِ نٮ۪ماز پرٕنۍ، ییٚتہِ ہا چھُ اَپزِ نِش پنُن پان بچاوُن۔ وۄنۍ ییٚمہِ ساتہٕ خۄدا دِیِن نجات، خۄدا دِیِن نجات، ییٚمہِ ساتہٕ نہٕ گرُک زیُٹھُے ییٚمِس وننہٕ آو، قوا انفسکم و اہلیکم نارا، یہِ آسہِ نہٕ رعایت تہِ کران نٮ۪ماز، اَمہِ پتہٕ کرِ یہِ فرزندس یا پننہِ کورِ یا أمِس وَنہِ، ژٕ پر نٮ۪ماز، ژٕ کر فلٲنۍ، ژٕ کر فلٲنۍ۔ أمِس کُس اثر گژھِ؟ کیازِ یہِ چھُنہٕ پانہٕ رعایت کران کینٛہہ۔ یُس أسۍ ونان چھِ امر بالمعروف و نہی عن المنکر، یہِ چھُنہٕ، یُس اَسہِ فِکرِ چھُ تاران آمُت وٕنیُک تام کہِ لوٗر تُلِو سا تہٕ کٔرِو سا امر بالمعروف نہی عن المنکر۔ امر بالمعروف اگر أسۍ لفظنٕے وٕچھو، أسۍ لفظ تلٕے مطلب کڑو، امر بالمعروف، حُکم کرُن معروف سۭتۍ، حُکم کرُن معروف سۭتۍ، عرفس منٛز واتناوُن۔ سُہ گوٚو، اگر کانٛہہ کٲم چھِ، یہِ گژھِ عرف بنُن، اصل کٲم گژھِ عرف بنُن۔ اتھ گرس منٛز اگرے کانٛہہ نیٚبرِم یِیہِ، یہِ ٲسۍتن مُسلمان گرُک آسہِ نہٕ مثلاً رعایت اسلٲمی کران کِہیٖنۍ، مگر اگر تُہنٛدِس گرس منٛز یہِ 10 دۄہن روزِ، 20 دۄہن روزِ، یہِ تہِ گژھِ وَنُن، نا، ییٚتٮ۪تھ چھُ ضروٗری نٮ۪مازِ صبح۔ تُہۍ ؤنِو وۄنۍ أمِس زبانہِ سۭتۍ، ژٕ پَر نٮ۪ماز۔ امر بالمعروف گوٚو یہِ، نہی عن المنکر، یہِ چھُ پان رُکاوُن تِتھ کٔنۍ کہِ بیٛاکھ یُس سٲنِس اَتھ ماحولَس منٛز یی، سُہ تہِ رُکہِ۔ یہِ چھُ اصل مفہوٗم، اصل مفہوٗم چھُ یِہوٚے امر بالمعروف۔ محلس منٛز آسہِ تیُتھ ماحول کہِ خدا دِیِن نجات، خدا دِیِن نجات۔ اگر کٲنٛسہِ شیطٲنی یہِ تسلط آسہِ ہٮ۪وان گژھُن، سُہ آسہِ ماحولس کُن نظر کٔرِتھ پنُن پان۔ یہِ ییٚتٮ۪نس اگر کانٛہہ غٲر مسلم تہِ آسہِ، محلس منٛز آسہِ تیُتھ ماحول، امر بال آسہِ تیُتھ معروف گوٚمُت، اتنس اگر کانٛہہ غٲر مسلم تہِ چھُ یا غٲر خدا مانن وول ایتھیسٹ، تیُتھ چھُ ماحول آسان، ییٚمہِ ساتہٕ اتہِ محلس منٛز یِوان چھُ کانٛہہ مسافر، سُہ چھُ کڑان کمہِ موٗجوٗب؟ سُہ چھُ دپان، انفاق چھُس کران خدایہِ سٕنٛدِ خٲطرٕ، بہٕ چھُس صدقہٕ دِوان خدایہِ سٕنٛدِ خٲطرٕ۔ مگر یُس یہِ غٲر مسلم یا یُس نہٕ خدٲیی چھُ مانان، یہِ تہِ چھُ، أمِس تہِ چھُ عادت گژھان، یہِ تہِ چھُ أمِس مسافرس کینٛہہ نتہٕ کینٛہہ۔ یہِ کمہِ سۭتۍ چھُ؟ یہِ چھُ ماحول آسان بنیومُت، نتہٕ چھے ژےٚ پَے، مےٚ چھُنہٕ خداے سٕنٛدِ وتہِ منٛز دِوان، مےٚ یی 10 برابر پگاہ خداے، بلکہِ 70 برابر یِیَم خداے پگاہ ٲخرتس منٛز۔ ژٕ چھُکھ اکھ سودا کٔرِتھ پنٕنۍ کٲم خداے سٕنٛدِ خٲطرٕ، مگر تِتھ کٔنۍ چھُ آسان ماحول بنیومُت۔ یہِ چھُ غٲر مسلم تہِ، یہِ تہِ چھُ خداے سٕنٛدِ وتہِ منٛز یِتھے کٔنۍ دِنہٕ کوٗشِش کران۔ أمِس چھَنہٕ خدا پَیی، مگر یہِ چھُ دِوان چانہِ معروف آسنَس۔ یِتھے کٔنۍ کانٛہہ ماحول، اتھ منٛز آسہِ یُتھ آمُت پردُک اہتمام کرنہٕ، اتھ محلس، اتھ علاقس منٛز، اگر کانٛہہ کُنہِ نیٚبرِم محلہٕ پٮ۪ٹھ اتھ محلس منٛز روزنہِ یِیہِ، اگر نہٕ یِمن پردُک ماحول آسہِ، تُہۍ ؤنِو نہٕ أمِس، ژٕ کیٛازِ چھُکھ نہٕ پردٕ کران؟ مگر ماحول پیٚیہِ أمِس تیُتھ اثر، یہِ تہِ دپہِ، نا، یتھ محلس منٛز، یتھ علاقس منٛز چھُ پردٕ کرُن۔ یتھ محلس منٛز، یتھ علاقس منٛز چھُ پوٚز ونُن ضروٗری۔ یتھ محلس منٛز، یتھ علاقس منٛز چھےٚ زبان پنٕنۍ رُکاوٕنۍ بد زبٲنی نِش۔ یتھ محلس منٛز، یتھ علاقس منٛز چھُ غٲبت نِش پنُن پان رُکاوُن۔ یتھ محلس منٛز، یتھ علاقس منٛز حض چھُ ہر اعتبار نمازِ ہٕنٛز رعایت کرٕنۍ، آداب اسلامیہ ہٕنٛز رعایت کرٕنۍ۔ یِہوٚے گوٚو امر بال، یِہوٚے چھُ وننہٕ آمُت، قوا انفسکم و اہلیکم نارا، پنُن پان تہِ بچاو نار نِش، بیٚیہِ بچاو پنٕنۍ اہل و عیال۔ یہِ چھُنہٕ نارس منٛز چھُ گژھان أمِس تھپھ کرٕنۍ، نہ، یہِ چھُ ماحول یُتھ بناوُن، یہِ گژھِ امہِ نارٕ نِش۔ وۄنۍ چھُ قوا انفسکم، وۄنۍ بچاو سا پنُن پان ژٕ نارٕ نِش۔ عزیزانِ گرامی، یِم زن یِم دۄہ گُزٲرۍ اہلِ بیت علیہم الصلوۃ والسلام ہٕنٛدِس ناوس پٮ۪ٹھ، ہدف چھُ اکھ چیٖز، ژٕ ہٮ۪ککھ نہٕ تِمن کانٛہہ مدد کٔرِتھ الا پانس پٮ۪ٹھ۔ جناب حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نیران چھِ، ارشاد چھِ فرماوان، انی لم اخرج اشرا ولا بطرا ولا مفسدا ولا ظالما۔ یہِ پزِ یاد تھاوُن، یہِ گژھِ آسُن أکِس مومنس زبانہِ پٮ۪ٹھ۔ یہِ گژھِ أکِس مومنس یاد آسُن، یُس اہتمام کران چھُ، مےٚ ووٚن راتھ تہِ، نہ فقط یِمن 60 دۄہن، بلکہِ ؤری کِس ؤریس، ؤری کِس ؤریس چھُ اہتمام آسان۔ اگر خوشی تہِ آسٮ۪س، تمہِ دۄہ تہِ چھُ ونان، اسہِ حض چھُ مجلس یا مرثی تھوڑا بہت اہتمام۔ غم آسہِ، غمس منٛز چھُ ضروٗری ذِکرِ حسین علیہ الصلوۃ والسلام سانٮ۪ن گرن منٛز آسان۔ یعنی ؤری کِس ؤریس چھُ آسان أسۍ أتھۍ دامنس تھپھ۔ مگر کمہِ موٗجوٗب؟ یہِ پیغام اگر یاد تھاوو، اَسہِ ترِ کمہِ موٗجوٗب؟ انی لم اخرج اشرا ولا بطرا ولا مفسدا ولا ظالما۔ جناب حسین علیہ الصلوۃ والسلامس طول تاریخ یِمن ساسہٕ ؤری کھۄتہٕ زیادٕ مختلف مورخ آیہِ، مختلف آیہِ تِم بنی امیہن بچاون وٲلۍ تِم انسان، تِمو کرے کوٗشش یِم بچاوو، یِہُنٛد یہِ ظُلم یُس زن اوس، اتھ کرو پردٕ پنٕنۍ کِنۍ۔ مگر جناب حسین علیہ الصلوۃ والسلام سُنٛد یُس یہِ اعلان اوس تمہِ ساتہٕ، بہٕ نہ درٛاس نہٕ، لم اخرج اشرا، کانٛہہ شر پھٲلاونہٕ خٲطرٕ تہِ درٛاس نہٕ۔ انی لم اخرج اشرا ولا بطرا، کانٛہہ ذہنس منٛز اوس مےٚ کانٛہہ گُمنڈُک یہِ تصور، تمہِ موٗجوٗب بہٕ کیٛاہ مانہٕ أمِس یزیدس؟ ہے، اوس نہٕ کینٛہہ سرمستی۔ تیٚلہِ ولا مفسدا ولا ظالما، نہ درٛاس بہٕ کانٛہہ فساد کرنہٕ خٲطرٕ، نہ درٛاس کانٛہہ ظُلم کرنہٕ خٲطرٕ۔ سارنٕے چیٖزن چھُ گۄڈٕنیتھ انکار کران جناب حسین۔ امہِ پتہٕ چھُ ونان، اَمہِ پتہٕ چھِ ارشاد فرماوان، "انما خرجت لطلب الاصلاح۔" بہٕ درٛاس صرف تہٕ صرف کَمہِ خٲطرٕ؟ مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، ییٚمہِ ساتہٕ انما یِیہِ، انما، یہِ گوٚو، یہِ چھُ حصر کران۔ مےٚ چھُ اَمہِ برونٛٹھ عرض کوٚرمُت یہِ۔ اگر بہٕ وَنہٕ، بہٕ ہسا چھُ ییٚتہِ پٮ۪ٹھ گژھُن لال بازر تام، اکھ گوٚو، مےٚ چھُ گژھُن ییٚتہِ پٮ۪ٹھ لال بازر تام۔ یہِ رُکایہِ نہٕ مےٚ کینٛہہ بیٚیِس جایہِ گژھنہٕ نِش۔ رُکایہِ حظ؟ بہٕ ییٚمہِ ساتہٕ وَنہٕ، مےٚ چھُ لال بازر گژھُن، اَمہِ پتہٕ ہٮ۪کہٕ بیٚیِس جایہِ تہِ گٔژھِتھ۔ اگر بیٚیِس جایہِ گژھٕ، اکھ زٕ تہِ حظ وَنیوس لال بازر۔ مےٚ دوٚپ، یہِ لال بازر چھُم گژھُن، مگر اَمہِ برونٛٹھ تہِ چھُم بیٚیِس جایہِ گژھُن۔ بیٛاکھ گوٚو، مےٚ چھُ صرف تہٕ صرف گژھُن۔ اَمہِ ساتہٕ ہیٚکہِ کانٛہہ اعتراض کٔرِتھ، ژےٚ حظ ووٚنُتھ، یِہوٚے گوٚو انما۔ انما خرجت لطلب الاصلاح۔ تُہۍ چھِوا سٲری مومِن میانہِ خٲطرٕ ؤری پنُن وقف کران، 60 دۄہ وقف کران؟ تیٚلہِ تھٲیتو میٲنِس پیغامس عزت و احترام۔ یہِ بوٗزتو میون پیغام کیٛاہ چھُ۔ انما خرجت، بہٕ درٛاس۔ جناب حسین علیہ الصلوۃ والسلام درٛاو کمہِ خٲطرٕ؟ لطلب الاصلاح فی امتی۔ بہٕ درٛاس اصلاح کرنہٕ خٲطرٕ پننِس جد سٕنٛدِس اُمتس۔ اگر أسۍ سورُے أسۍ کرو، سورُے پنُن مال تہِ کرو قربان، پنُن وقت تہِ دِمو، مگر اصلاح کرو نہٕ پانس کِہیٖنۍ۔ أسۍ حظ انصاف کران اتھ عظیٖم قربٲنی سۭتۍ۔ خبر کوٗتاہ کرو، مگر اصلاح کرو نہٕ کِہیٖنۍ۔ أسۍ چھِ سورُے ہدف حسین علیہ الصلوۃ والسلام نعوذ باللہ ضایع کران۔ اصلاح کرو، اصلاح کرو، گویا أسۍ چھِ تتھ قربٲنی، عظیٖم قربٲنی حضرت ابا عبداللہ الحسین ابن علی ابن ابی طالب علیہ الصلوۃ والسلام، اتھ چھِ عزت و احترام بخشان، اتھ چھِ ہدیہ پیش کران جناب حسین علیہ الصلوۃ والسلام۔ یہِ انسان یُس زن یِم وقت گُزاران چھُ یِمن ایامن منٛز مجلس حسین علیہ الصلوۃ والسلامس منٛز، یہِ چھُ گویا أتھۍ ہدفس رعایت کران، یُس ہدف جناب حسین علیہ الصلوۃ والسلام ارشاد چھُ فرماوان، انما خرجت لطلب الاصلاح فی امتی جدی۔ بہٕ چھُس درٛامُت اصلاح کرنہٕ خٲطرٕ۔ وۄنۍ چھُ عزیزانِ گرامی بیٚیہِ اکھ سوال۔ قرآن چھُ وَنان، ژٕ بچاو سا پنُن پان نارٕ نِش۔ بیٚیہِ ووٚن نہٕ کینٛہہ۔ گۄڈٕنیتھ ووٚن پنُن پان بچاو نارٕ نِش۔ گٔژھِو ترٛٲیِو نظر، ییٚتنَس وننہٕ چھُ آمُت، ماہِ مبارک رمضانس یہِ حظ چھُ فضیلتُک رٮ۪تھ۔ چھُنہ آمُت وننہٕ باقیو رٮ۪تو نِش؟ کۭژاہ فضیلت چھِ آمٕژ وننہٕ؟ فضیلت چھِ آمٕژ وننہٕ، یِتھ کٔنۍ اہلِ بیتن باقین انسانن پٮ۪ٹھ فضیلت چھِ، تیٖژاہ چھِ ماہِ رمضانس باقین رٮ۪تن پٮ۪ٹھ فضیلت۔ یہِ کۭژاہ فضیلت چھِ؟ اہلِ بیتن یُس باقین عام انسانن پٮ۪ٹھ فضیلت چھِ، تیٖژاہ چھِ ماہِ رمضانس فضیلت۔ یہِ کۭژاہ فضیلت چھِ؟ مگر گٔژھِو پوٗرٕ ماہِ رمضانس منٛز یِم اہم دعا منٛگان چھُکھ، تِمن وٕچھِو، تِمن منٛز کیٛاہ چھُ۔ تَتہِ چھُ صرف انسان وَنان، خدایا مےٚ کر سا عتق من النار، خدایا مےٚ ترٛاو سا نار نِش۔ یِم اہم شب تہِ اتھ منٛز چھِ، تِمن منٛز چھُ سُہ یی وَنان، خلصنا من النار یا رب۔ قرآن چھُ یی وَنان، ژٕ بچاو پنُن پان امہِ نارٕ نِش۔